بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، راتھ کرے أسۍ تُہنٛدِس خدمتس منٛز اکھ کٲشِر دٔلیٖل پیش، أکِس بادشاہ سٕنٛز تہٕ أکِس شاہزادٕ سٕنٛز۔ راتھ واژاے أسۍ، ییٚلہِ زن یُس سُہ تٔمِس بُجہِ ہُنٛد سُہ نیٚچوٗ اوس گرِ درٛامُت، ییٚلہِ پتہٕ تٔمِس سُہ وتہِ اوس پکان تہٕ پتہٕ جنگلس منٛز وُچھ تٔمۍ سُہ گُر اکھ، بیٚیہِ وُچھِن سۄ تلوار اکھ، بیٚیہِ وُچھُن سُہ لباس یُس تتٮ۪ن پتھر اوس، تہٕ بیٚیہِ ییٚلہِ سُہ سٕہہ ٹکریو تٔمِس بٕتھِ، تٔمۍ مور سُہ سٕہہ، بیٚیہِ تُجِن سۄ کلہٕ ہیر، تہٕ سٕہہ سٕنٛز ٲخٕر کار واژو تٔمِس بُزرگہٕ سٕنٛدِ گرِ۔ تہٕ یُس سُہ بُزرگ اوس، تٔمۍ سُنٛد گرٕ واژیو۔ تہٕ تتہِ پٮ۪ٹھ ییٚلہِ تٔمِس تٔمۍ بُزرگن ووٚن پتہٕ، سُہ ووٚن اَسہِ راتھ کِس قٕستس منٛز سورُے، کہِ دوٚپنس، "ژٕ ہاو مےٚ، ژےٚ کیٛاہ کیٛاہ چھُتھ اوٚنمُت؟" ییٚلہِ تٔمۍ سۄ گُر ہوو تٔمِس، بیٚیہِ ہٲونس سۄ تلوار، بیٚیہِ ہوونس سُہ لباس، سُہ قۭمتی لباس یَتھ سُہ خوٗن اوس لٲرِتھ، تہٕ بیٚیہِ دوٚپنس، "مےٚ مور تتہِ سٕہہ، تٔمۍ سٕنٛزٕے کلہٕ ہیر چھِ یَتھ منٛز۔" ییٚلہِ بُزرگن سُہ وُچھ تہٕ تٔمۍ ووٚن تٔمِس، دوٚپنس، "یہِ ہسا چھِ، یُس ییٚمہِ مُلکُک بادشاہ چھُ، تٔمۍ سُنٛدُے نیٚچوٗ اوس جنگلس منٛز گوٚمُت شِکار کرنہِ سٲلس، تہٕ بیٚیہِ تہِ ٲسۍ تٔمِس کینٛہہ سٲتھی سۭتۍ، تِم آیہِ واپس، مگر سُہ آو نہٕ واپس کینٛہہ، تٔمِس چھِ ژھانڈان وٕنہِ تِم۔ بادشاہن چھُ کوٚرمُت اعلان، یُس ہسا مےٚ پننِس نیٚچوِ سٕنٛز خبر ونہِ، پننِس شاہزادٕ سٕنٛز خبر ونہِ، تٔمِس ہسا دِمہٕ بہٕ انعام۔ تہٕ مےٚ ہسا چھُ یہِ باسان، یہِ تلوار، یہِ لباس، یہِ چھُ تٔمۍ سُنٛدُے، بیٚیہِ یہِ گُر تٔمۍ سُنٛدُے۔" أمۍ ییٚلہِ یہِ بوٗز، أمِس ووٚن پتہٕ تٔمۍ، راتھ کِس قٕستس منٛز ووٚن اَسہِ، تٔمۍ ووٚنُس، تٔمۍ بُزرگن، دوٚپنس، "ژٕ گژھ بادشاہس نِش تہٕ تٔمِس ہاو ژٕ یہِ، سُہ دِیی ژےٚ انعام، اگر یہِ تٔمۍ سُنٛدُے اوس۔" تہٕ راتھ کرے أمۍ تیٲری تور گژھنہٕ خٲطرٕ، تہٕ آز کرو اَمہِ برونٛہہ کُن دٔلیٖل شروٗع۔ دَپان، اَمہِ پتہٕ کٔر أمۍ کٲم، أمۍ کٔر تیٲری تہٕ ووٚتھ تہٕ درٛاو یہِ، مگر أمۍ تُل یہِ چاچہِ سۭتۍ، یہِ بٕڑٕ چاچہِ تہِ تُلُن سۭتۍ۔ دَپان، یِم چھِ پَکان، پَکان، پَکان وٲتۍ یِم بادشاہ دربار۔ دَپان، ییٚلہِ یِم بادشاہ سُنٛد گَرٕ وٲتۍ تہٕ أمۍ بٕڑٕ چاچَن ووٚن بادشاہ، یِمَن اَتہِ یِم پٔہرٕ دَر ٲسۍ، دوٚپنَکھ، "اَسہِ حظ چھُ اَژُن بادشاہَس نِش، أسۍ وَنو أمِس أمۍ سٕنٛدِس نیٚچوِ سٕنٛز خبر، دِنہِ چھِ أسۍ آمٕتۍ۔" دَپان، ییٚلہِ خبردارو یہِ بوٗز، یِمو نی بادشاہَس نِش خبر، یِم گٔے سٮ۪ٹھاہ خۄش تہٕ بادشاہ درٛاو، أمۍ دوٚپُکھ، "ژٕ أنِوکھ سا یِم اَندَر۔" دَپان، ییٚلہِ یِم اَندَر ژایہِ، دوٚپنَس، "وَن سا کیٛاہ دٔلیٖل؟" دوٚپنَس، "یِتھ کٔنۍ، یِتھ کٔنۍ حظ چھُ یہِ مسلہٕ، تُہۍ دیٖتو نظر، یِم چیٖز چھا تٔمۍ سٕنٛدی؟" دَپان، ییٚلہِ بادشاہ نٮ۪بَر درٛاو، أمۍ دِژ نظر، گُر تہِ وُچھُن سُے، تلوار تہِ وُچھُن سۄے، لباس تہِ وُچھُن سُے۔ بادشاہ گوٚو پریشان۔ بادشاہ چھُ أمِس دَپان، دوٚپنَس، "وَن سا، یہِ کَتہِ اوٚنُتھ ژےٚ؟" کٔمِس چھُ وَنان؟ بٕڑٕ چاچَس۔ بٕڑٕ چاچہِ ووٚتھُس، دوٚپنَس، "یہِ نہ حظ اوٚن نہٕ مےٚ کینٛہہ، یہِ حظ چھُ مےٚ یہِ لٔڑکہٕ نوجوان سۭتۍ، یہِ اوٚن أمی۔" أمۍ پرٛوٚژھ أمِس نوجوانَس، "یہِ کِتھ کٲٹھۍ اوٚنُتھ ژےٚ؟" أمۍ ؤنۍ أمِس اَولہٕ پٮ۪ٹھ ٲخرَس تام دٔلیٖل۔ بہٕ کِتھ کٲٹھۍ درٛاس گَرِ، پَتہٕ کِتھ کٲٹھۍ اوسُس بہٕ پَکان، پَتہٕ کِتھ کٲٹھۍ وُچھ مےٚ جنٛگلَس منٛز یہِ گُر، پَتہٕ کِتھ کٲٹھۍ وُچھ مےٚ تلوار، پَتہٕ کِتھ کٲٹھۍ وُچھ مےٚ اَتٮ۪ن یہِ لباس پَتھر، پَتہٕ ہسا ٹکریو مےٚ سٕہہ، مےٚ ہسا مور سُہ سٕہہ، تٔمۍ سٕنٛز کلہٕ ہیر تہِ چھِ مےٚ سۭتۍ۔ دَپان، ییٚلہِ بادشاہَن یہِ وُچھ تہٕ دَپان، اَتہِ ووٚتھ شورِ شر تہٕ بادشاہ چھُ وَدان۔ دوٚپُن، "یہِ ہسا چھُ میونُے نیٚچوٗ اوسمُت، یہِ چھُ کھیوٚمُت سٕہَن۔ خبر کٔمۍ بَلایہِ چھُ کھیوٚمُت۔" دَپان، یہِ چھُ یِتھ کٲٹھۍ وَدان۔ أمۍ ووٚن یِمَن، دوٚپنَکھ، "تُہۍ پٔکِو سا تَتھ جنٛگلَس منٛز، أسۍ کَرو تلاش، اَسہِ ہاو سا۔" دَپان، گوٚو یہِ یِمَن سۭتۍ، وٲتۍ یِم اَتھ جنٛگلَس منٛز، ہٲو أمۍ یہِ گُر کَتٮ۪ن اوس تَتھ کٔنٛڈۍ زالَس منٛز پھَسیومُت، یہِ تلوار کَتٮ۪ن تُج مےٚ، یہِ لباس کَتٮ۪ن تُل مےٚ، یہِ سٕہہ کَتٮ۪ن مور مےٚ۔ أمِس سٕہَس کَتٮ۪ن ژٔٹ مےٚ گردن۔ دَپان، واریاہ وٕچھِتھ، دَپان، فوج چھُ اَتھ جنٛگلَس منٛز سٲرسٕے ژھانٛڈان۔ أتھۍ سۭتۍ دِژ أکۍ فوجیَن کرٛٮ۪کھا، زورٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ یِم درٛوڑے توٚتنٕے، تَتہِ کیٛاہ وٕچھِکھ؟ أکِس زرٛنٛڈَس منٛز وٕچھِکھ أمِس شہزادٕ سٕنٛز لاش، مگر أمِس کَلَے یوت نوٚن، بُتھ بچومُت، باقٕے کھیوٚمُت یہِ سورُے جانوَرَن کٔمۍ تام۔ دَپان، بادشاہَن ییٚلہِ یہِ وُچھ تہٕ یہِ چھُ وَدان۔ بہرحال، أنِکھ یہِ لاش گَرٕ۔ دَپان، گَرِ ییٚلہِ بوٗز کٔمۍ، یۄس یہِ أمۍ سٕنٛز موج ٲس ملکہ، دَپان، سۄ گٔے بے ہوش، وَدان وَدان۔ دَپان، ووٚتھ سٲرسٕے مُلکَس منٛز شورِ شر، ووٚتھ طوٗفان مُلکَس، مُلُک چھُ سورُے وَدان، تِکیٛازِ یہِ چھُ اوسمُت سٮ۪ٹھاہ نیک یہِ بادشاہ، أمۍ سُنٛد یہِ شہزادٕ تہِ چھُ اوسمُت سٮ۪ٹھاہ رُت۔ أمِس سۭتۍ چھِ یِم ٲسمٕتۍ اَمہِ مُلکٕکۍ لُکھ سٲری محبت کران، دَپان، یِم چھِ وَدان۔ دَپان، بہرحال، یِم چھِ وَدان یوٗت، اَتہِ ووٚتھ وۄنۍ طوٗفان۔ دَپان، یہِ ووٚتھ تہٕ درٛاو اَتہِ، آو ژٔلِتھ أمِس آو وۄنۍ بٔڑٕ چاچہِ تہِ، یہِ تہِ ووت أمِس بٔڑٕ چاچَس نِش، أمۍ سُنٛدُے گَرٕ، تہٕ چھُ یہِ پَشتاوان، دَپان چھُ، "خۄدایا، بہٕ کیٛازِ آیاس اَمہِ جنٛگلہٕ مٔنٛزۍ؟ اگر نہٕ بہٕ اَمہِ جنٛگلہٕ مٔنٛزۍ یِمہٕ ہا، مےٚ تُلہٕ ہا نہٕ یِم چیٖز کینٛہہ، بہٕ واتناوٕ ہا نہٕ یِم بادشاہَس برونٛٹھ کُن کینٛہہ، تَتہِ وۄتھِ ہا نہٕ یوٗت شورِ شَر کینٛہہ، تَتہِ گژھِ ہا نہٕ پریشٲنی کھڑا کینٛہہ۔" دَپان أمۍ چاچہِ ووٚتھ أمِس، دوٚپنَس، "ژٕ کیٛازِ چھُکھ پریشان؟" دوٚپنَس، "پریشان چھُس اَوَے، مےٚ پَزِ ہا نہٕ بادشاہَس نِش گژھُن کینٛہہ۔" یہِ ووٚتھُس، "نہ۔" دوٚپنَس، "ژےٚ کوٚرُتھ رُت، ژےٚ واتنٲوٕتھ بادشاہَس نِش یہِ خبر۔ یہِ واتنٲوٕتھ نہٕ ژےٚ کینٛہہ، یہِ اوس اللہ تعالیٰ ہَس کَرُن، بادشاہَس نِش ٲس یہِ خبر ضروٗری واتناوٕنۍ۔ مگر ذٔریعہٕ بنوونکھ ژٕ، یہِ اوس سورُے یہِ کرُن چھُ، تہِ چھُ کران اللہ تعالیٰ، تہِ چھُ کران رۄب۔" بہرحال، دَپان کَٹٲو یِمو راتھ وۄنۍ تہٕ أتھۍ سۭتۍ ووٚن أمۍ أمِس، دوٚپنَس، "بہٕ نیرٕ نہٕ وۄنۍ ییٚمہِ گَرٕ منٛزٕ کِہیٖنۍ۔" دَپان أمۍ کٔر کٲم، یُس یہِ بُزرگ اوس، یُس یہِ چاچہٕ اوس، أمۍ ووٚن أمِس، دوٚپنَس، "ژٕ گژھ بیٚیہِ بادشاہ دربار، تٔمۍ چھُ انعام تَمہِ دۄہ بادشاہَن تھوٚمُت، سُہ دِیی ژےٚ انعام۔" أمۍ دوٚپُس، "مےٚ چھَنہٕ انعامٕچ لالٕچ کینٛہہ، بہٕ چھُس نہٕ پونٛسَن ہُنٛد لالچی کینٛہہ۔" أمۍ دوٚپُس، "چلو، تیٚلہِ بیٚہہ ژٕ مے نِش، وَلہٕ بہٕ ہیٚچھناوَتھ ژٕ تی، یہِ بہٕ کَران چھُس۔" کیٛازِ یہِ اوس مدٲرۍ اَکھ، یہِ اوس کھیلہٕ کَران أمِس پٔنٛزِس، مطلب، کھیلہٕ ویلہٕ ہاوان لُکَن، تہٕ یہِ اوس تَمی سۭتۍ پَنُن روزگار پَکناوان۔ أمۍ ہیٚچھنوو یہِ تہِ۔ وۄنۍ کیٛاہ چھِ یِم کَران کٲم، یہِ چھُ بٔڑٕ چاچہِ تہِ نیران، یہِ جوان تہِ نیران، یِم چھِ تُلان، یِمَن چھُ وۄنۍ باز تہِ اَتہِ، أمِس تہِ تُلان سۭتۍ، بیٚیہِ چھِ تُلان أمِس، یُس یہِ پوٚنٛز اوس یِمَن اَتہِ، أمِس تہِ تُلان سۭتۍ۔ یِم چھِ دۄہَس ہاوان کھیلہٕ لُکَن تہٕ زینان چھِ رۄپیہِ 10، پالان چھِ پَنُن نفس تہِ تہٕ یِمَن جانوَرَن ہُنٛد نفس تہِ۔ دَپان گژھان چھُ دۄہا دۄہا، مگر أمۍ کوٚر یہِ بَڑٕ ٹرٛینڈ۔ یہِ چھُ أمِس ہیٚچھناوان تَمہِ رَزِ پیٚٹھۍ تہِ پَکُن، یہِ چھُ أمِس ہیٚچھناوان کھیلہٕ کَرنہِ، یہِ چھُ أمِس ہیٚچھناوان لنٛگہٕ کَرنہِ، یہِ چھُ أمِس ہیٚچھناوان تِم بٔڑۍ جمپ کَرٕنۍ، یِتھ کٲٹھۍ تِم بٲزگر کَران چھِ۔ تہٕ دَپان أتھۍ ہمساے اکھ اوس یِمن أتھۍ مکانس نِش، یتھ منٛز یِم بسان ٲسۍ، یہِ بٕڈٕ چاچہِ، أتی اوس یِمن ہمسایہ اکھ، نیک بُزرگا آس اکھ، یہِ اوس سٮ۪ٹھاہ مٲہِر، أمِس ٲس پوٗرٕ دُنیہٕچ خبر، کیٛازِ یہِ اوس پرٛون بُزرگ۔ دَپان یِم ٲسۍ منٛزٕ منٛزٕ أمِس نِش گژھان، یہِ اوس أمِس نِش یہِ چاچہِ گژھان مٔنٛزۍ مٔنٛزۍ خبرا اترا ہیٚنہِ، تہٕ أتھۍ سۭتۍ اوس أمِس تہِ نِوان تہٕ أمِس تہِ ٲس أمِس سۭتۍ زان گٔمٕژ۔ دَپان بہرحال دۄہا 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 چھُ گژھان، یوٗت کال گژھان چھِ زٕ رٮ۪تھ۔ کٔژ رٮ۪تھ؟ زٕ رٮ۪تھ۔ دَپان اَکہِ دۄہ آیہِ یِم کھیلہٕ ویلہٕ کٔرِتھ، تماشہٕ ہٲوِتھ لُکن پننہِ اَتھ جھونپڑی منٛز۔ دَپان أمِس کوٚرُن دود۔ کٔمِس؟ أمِس بٕڈٕ چاچَس۔ دَپان یُتھ کوٚرُن أمِس دود، یہِ چھُ کرٛٮ۪کہٕ دِوان۔ دَپان یہِ ووٚتھُس، دوٚپنَس، "بہٕ گژھٕ حکیٖم صٲبَس نِش، بہٕ اَنہٕ دوا۔" ہُمۍ رُکوو، دوٚپنَس، "نہ، ژٕ مہٕ گژھ وۄنۍ حکیٖم صٲبَس نِش کینٛہہ۔ مےٚ چھُ شاید ٲخری ٹایم، مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن، ژٕ بوز گۄڈٕ میٛٲنۍ کَتھ۔ بہٕ تھاوَے نصیحت اَکھ کٔرِتھ۔ گۄڈٕنِچ نصیحت، کٲم کٔرۍزِ ایٖماندٲری سان۔ یہِ دوٚیِم چھُ یہِ، اَکھ کٔرۍزِ ایٖماندٲری سان کٲم، نۄقصان ٲسۍ نہٕ کٲنٛسہِ واتناوان، کٲنٛسہِ ٲسۍ نہٕ ظُلُم کَران، بَڑٕ ایٖماندٲری سۭتۍ ٲسۍ کٲم کَران۔ بیٚیہِ یہِ زینان آسٮ۪کھ، یِمَن جانوَرَن ٲسۍ پَنُن حق دِوان۔ یہِ یِمَن پَنُن حق آسہِ کھٮ۪ن چٮ۪ن، سُہ ٲسۍ یِمَن دِوان، یِمَن واتنٲوزِ نہٕ تکلیٖف زٕہٕنۍ۔" دَپان یی وَنان وَنان تہٕ أمۍ دیُت امانت، یہِ گُزریو۔ دَپان ییٚلہِ یہِ گُزریو تہٕ یہِ لٔڑکہٕ چھُ وَدان، یہِ جوان چھُ وَدان۔ ٲخٕر کار دَپان ووٚتھ یہِ، تُلُن یہِ تہٕ کوٚرُن یہِ قبرِستانَس منٛز اَصٕل پٲٹھۍ دفن۔ دَپان اورٕ آو تہٕ چھُ پریشانہِ حال، دَپان چھُ وۄنۍ کَرٕ تہٕ کَرٕ کیٛاہ؟ دَپان زٕ ژور دۄہ گٔے، بیوٗٹھ گَری، دۄیہِ ژورِ دۄہہِ ووٚتھ تہٕ درٛاو۔ دوٚپُن، وۄنۍ تہِ کیٛاہ چھُ، وۄنۍ چھُ ٲخٕر نیرُن، کار چھُ کَرُن۔ تُلُن یہِ باز سۭتۍ، بیٚیہِ کیٛاہ تُلُن؟ بیٚیہِ تُلُن یہِ پوٚنٛز سۭتۍ تہٕ چھُ ہاوان لُکَن کھیلہٕ۔ دَپان اَکہِ دۄہ چھُ یِتھَے کٲٹھۍ تماشہٕ ہاوان لُکَن، دَپان اَتہِ آیہِ بادشاہ سٕنٛدۍ سِپہ سالار اَپٲری۔ دَپان یِم ییٚلہِ اور وٲتۍ، یِمو کوٚر اَتہِ اعلان، دوٚپہکھ، یۄس زَن بادشاہَس مٔلکہ چھِ، سۄ ہسا چھِ صحیح بٮ۪مار، سۄ ہسا چھِ واریاہ بٮ۪مار۔ یُس ہسا تَہنٛدِ خٲطرٕ زہریٖلی پہاڑٕ پٮ۪ٹھٕ کومل بوٗٹی اکھ دی أنِتھ، تٔمِس ہسا دی بادشاہ بوٚڑ بارٕ انعام، کیٛازِ تَمی سۭتۍ ہسا ہیٚکہِ سۄ گٔژھِتھ ٹھیٖک۔ تٔمِس ہسا چھُ ووٚنمُت، یِم زَن تٔمِس حکیٖم چھِ، یِمو حکیٖمو تٔمِس علاج چھُ کوٚرمُت، تِمو چھُ ووٚنمُت، یہِ ہسا، أمِس ہسا گژھِ زہریٖلی پہاڑٕچ اکھ بوٗٹی آسٕنۍ، ییٚمیُک ناو چھُ کومل بوٗٹی۔ اگر سۄ یی أمِس دِنہٕ، سۄ جڑی بوٗٹۍ، تہٕ یہِ ہسا ہیٚکہِ ٹھیٖک گٔژھِتھ۔ یِم چھِ وۄنۍ اَتھ شہرَس منٛز اعلان کران تہٕ أمۍ بوٗز۔ کیٛاہ؟ أمۍ بوٗز۔ أمۍ ییٚلہِ بوٗز تہٕ یہِ آو شامَس گَرٕ، تہٕ مگر یہِ چھُ سونٛچان، یہِ گوٚو پریشان۔ دوٚپُن، "خۄدایا، میٛانی سۭتۍ چھُ یِمَن یہِ تکلیٖف ووتمُت، اگر نہٕ مےٚ یہِ شیٚش تَمہِ دۄہ اور اَتھ گَرَس منٛز واتنایے، یہِ گژھِ ہا نہٕ بٮ۪مار کینٛہہ۔ مےٚ چھُ فرض بَنان، مےٚ چھِ کوٗشِش کَرٕنۍ، خبر بہٕ ما اَنَن یہِ بوٗٹۍ، یہِ جڑی بوٗٹی ما اَنہٕ بہٕ تہٕ أمِس یہِ ما بَچاوَن بہٕ، میٛانی سۭتۍ ما بَچہِ یہِ۔" مگر یہِ چھُ وۄنۍ سونٛچان، دَپان، "بہٕ کوٚت گژھٕ؟ مےٚ چھَنہٕ پَیی کوٚت چھُ گژھُن، کَتہِ چھِ اَنٕنۍ۔" أمِس پیوٚو یہِ بٕڈٕ چاچہِ یاد، ییٚمِس نِش یِم گژھان ٲسۍ۔ دَپان، یہِ گوٚو أمِس بٕڈٕ چاچَس نِش شامَس، أمۍ کٔر أمِس بَڑٕ اَدبہٕ سان سلام، ہُمۍ پرٛزنوو، دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "بہٕ حظ آس ژےٚ نِش، یِتھ کٔنۍ چھُ مسلہٕ، مےٚ وَن تہٕ ژٕ، زہریٖلی پہاڑ کَتہِ چھُ؟ زہریٖلی پہاڑے چھُ کَتہِ؟ تہٕ تَتہِ چھِ کیٛاہ تام بوٗٹۍ، ییٚمہِ بوٹہِ ہُنٛد ناو چھُ کومل بوٗٹۍ۔" یہِ ووٚتھُس واپس، دوٚپنَس، "زہریٖلی پہاڑ چھُ ییٚتہِ پٮ۪ٹھ واریاہ دوٗر۔ توٚت چھِ لگان ییٚتہِ پٮ۪ٹھٕ 2 رٮ۪تھ گژھنَس۔ اگر گُرِس پٮ۪ٹھ اِنسان گژھِ، 2 رٮ۪تھ لگنَس کوٚتنَس تام واتنَس، أکِس دٔریاوَس تام، ییٚمہِ دٔریاوُک ناو چھُ طوٗفانی دٔریاو۔ سُہ چھُ واریاہ خطرناک دٔریاو، مگر تَتھ منٛز ہیٚکہِ نہٕ اِنسان ؤسِتھ کینٛہہ، نہ ہیٚکہِ تَتھ منٛز ؤسِتھ، نہ ہیٚکہِ تَتھ اَپور تٔرِتھ۔ تہٕ پہاڑَس پٮ۪ٹھ گژھنٕچ چھَنہٕ کَتھٕے، تور ہیٚکہِ نہٕ کٕہٕنۍ وٲتِتھ۔ تِکیٛازِ اگر یہِ دٔریاو کرٛاس گژھِ کٲنٛسہِ، تیٚلہِ ہیٚکہِ سُہ پہاڑَس پٮ۪ٹھ وٲتِتھ، مگر دٔریاوَس منٛز نہ ہیٚکہِ نایہِ مٔنٛزۍ تٔرِتھ تہٕ نہ ہیٚکہِ تَتھ وۄٹھ تٲرِتھ۔ دٔریاو چھُ واریاہ بوٚڑ، دٔریاو چھُ واریاہ بوٚڑ، دٔریاوَس منٛز چھِ بَجہِ بَجہِ بَلایہِ، تَتھ منٛز چھَنہٕ ناو یا جہازٕ دَران تَتھ دٔریاوَس منٛز کِہیٖنۍ۔" یہِ ووٚتھ أمِس واپس، دوٚپنَس، "ژٕ کیٛازِ چھُکھ مےٚ وَنان؟" یہِ ووٚتھُس واپس، دوٚپنَس، "یِتھ کٔنۍ چھُ مسلہٕ، بادشاہَس چھِ گٔمٕژ خاندارِنۍ، یعنی کہِ ملکہ بٮ۪مار، تٔمِس چھِ سۄ جڑی بوٗٹی ضوٚرَتھ، تَوَے چھُس بہٕ دَپان بہٕ ما ہٮ۪کہٕ ہا أنِتھ؟" أمۍ دوٚپُس، "سُہ چھُنہٕ سوالٕے، ژٕ ہیٚکہِ ہا نہٕ سۄ أنۍتھٕے۔ توتہٕ گٔے وٕنِس تام کۄم کۄم جوان تَتھ جڑی بوٗٹی اَننہٕ خٲطرٕ، مگر تورٕ آو نہٕ واپس کٕہٕنۍ۔" بہرحال، یہِ درٛاو اَتہِ، أمۍ وُچھ وۄنۍ، مطلب، أمۍ ووٚنُس کوٚت چھُ گژھُن، کَپٲرۍ چھُ گژھُن، وَتھ ؤننَس سٲرٕے، دوٚپنَس، "مگر ہیٚکَکھ نہٕ گٔژھِتھ کِہیٖنۍ۔" یا وۄنۍ واپس بیٚیہِ أتھۍ پارِ منٛز تہٕ چھُ یہِ وۄنۍ سونٛچان، کَرَے تہٕ کَرٕ کیٛاہ؟ دَپان، أتھۍ سۭتۍ کٔر أمۍ کٲم، أمِس آو دٮ۪ماغَس منٛز ایڈیا اَکھ، یہِ ووٚتھ تہٕ درٛاو صُبحَس۔ دَپان، یہِ چھُ پَکان، پَکان پَکان چھُ، أمۍ وُچھ أکِس جایہِ کھار اَکھ، کھارٕ کٲم کَران، مگر یہِ باز تہٕ پوٚنٛز چھُس سۭتۍ۔ أمۍ ییٚلہِ یہِ وُچھ کھارٕ کٲم کَران، تہٕ یہِ رُکیو أمِس نِش، أمۍ ووٚن أمِس، دوٚپنَس، "مےٚ دِ تار اَکھ ژٕ بَنٲیِتھ، پونٛسہٕ یوٗتاہ لَگہِ بہٕ دِمَے، مےٚ دِ تار اَکھ بَنٲیِتھ ییٖتیٛاہ میٖٹر، 1000 میٖٹر گژھِ سۄ آسٕنۍ زیٖٹھ سۄ تار۔" کیٛازِ أمِس اوس أمۍ ووٚنمُت کہِ دٔریاو کوٗتاہ زیوٗٹھ چھُ، دٔریاو کوٗتاہ بوٚڑ چھُ۔ کٔمۍ؟ أمۍ بُزرگن۔ دوٚپنَس، "1000 میٖٹر زیٖٹھ گژھِ آسٕنۍ تار، مگر ییٖژ گژھِ زٲیِج آسٕنۍ، یَتھ زَن تارِ زَن ریٚیہِ تہِ ہیٚکہِ پَکنٲیِتھ، مگر ژھٮ۪نٕنۍ گژھِ نہٕ کینٛہہ، سۄ گژھِ وَزن ژالٕنۍ سۄ تار۔" أمۍ دوٚپُس، "ٹھیٖک چھُ، بہٕ دِمَے بَنٲیِتھ، مگر ژٕ ییٖزِ صُبحَس، یوٗتاہ رقم لَگی۔" دَپان، أمۍ دوٚپُس، "ٹھیٖک چھُ۔" دَپان، یہِ گوٚو، راتھ کَٹٲوٕن بیٚیہِ گَرِ، دَپان، ووت یہِ صُبحَس بیٚیہِ اوٚتنَس تہٕ أمۍ ٲس تھٲومٕژ یہِ تار بَنٲیِتھ۔ دَپان، أمِس سۭتۍ کیٛاہ اوسُس لفظ، سُہ کوٚرنَس حوالہٕ تہٕ درٛاو اَتٮ۪ن۔ دَپان، یہِ چھُ پَکان پَکان تہٕ لٔگۍ أمِس 2 رٮ۪تھ اَتہِ پٮ۪ٹھ پَکنَس کوٚتنَس تام، یُس یہِ دٔریاو اوس، ییٚمیُک ناو اوس طوٗفانی دٔریاو۔ دَپان، أمۍ ییٚلہِ اَتھ دٔریاوَس کُن نظر دِژ، أمِس گوٚو ہٲبَتھ۔ اَتھ دٔریاوَس چھُ یِتھ کٲٹھۍ آب وَسان تہٕ یِتھ کٲٹھۍ چھُ آب وۄٹہٕ تُلان تُلان پَکان۔ أمۍ دوٚپ، "نہ حظ، اَتھ چھَنہٕ سکت پٔزۍ پٲٹھۍ اِنسان سُنٛد وَسٕنۍ کینٛہہ، اَتھ منٛز آسَن بَجہِ بَلایہِ۔" أمۍ کٔر کٲم، أمۍ کوٚر یہِ باز تیار۔ أمۍ گٔنٛڈ أمِس بازَس تونٛتہِ یہِ تار۔ کیٛاہ گٔنٛڈنَس؟ تونٛتہِ ییٚلہِ تار گٔنٛڈنَس، أمِس بازَس ووٚنُن، دوٚپنَس، "ژےٚ چھُے ییٚتہِ پٮ۪ٹھٕ وُڑو کَرُن، پرواز کَرُن واریاہ تھوٚد۔ ژٕ گژھکھ واتُن ہۄتھ اَپٲرمِس پہاڑَس پٮ۪ٹھ، یَتھ ناو چھُ زہریٖلی پہاڑ۔ ییٚلہِ ژٕ اَتھ پٮ۪ٹھ واتَکھ، اَتہِ چھِ یہِ تار تھاوٕنۍ کُلہِ کُنِس، مطلب، کُل وٕچھُن کانٛہہ مضبوٗط کُل، یہِ چھے ژےٚ تٔتھۍ منٛز تھاوٕنۍ گٔنٛڈِتھ، بنٛد کٔرِتھ، یہِ گژھِ نہٕ یَلہٕ گژھٕنۍ کِہیٖنۍ۔" دَپان، بازَن کٔر کٲم، أمۍ تُج وُپھ تہٕ أمۍ نی یہِ تار تونٛتہِ منٛز۔ تار چھَنہ واریاہ زٲیِج، یہِ چھِ، اَتھ ہیٚکہِ ریٚیہِ تہِ پَکنٲیِتھ۔ دَپان، ٲخٕر کار بازَس لوٚگ واریاہ ٹایم پَکنَس تہٕ ووت یہِ اَتھ پہاڑَس پٮ۪ٹھ۔ دَپان، اَتہِ چھُ کُلا اَکھ اَتھ پہاڑَس، سٮ۪ٹھاہ بوٚڑ کُل۔ أمۍ تھٲو یہِ أتھۍ کُن مضبوٗط کٔرِتھ گٔنٛڈِتھ اَصٕل پٲٹھۍ تہٕ اورٕ أنِن بیٚیہِ وُپھ تہٕ ووت أمِس نِش۔ دوٚپنَس، "مےٚ تھٲو یہِ گٔنٛڈِتھ۔" دَپان، یِمو کٔر کٲم، أمۍ بازَن، أمۍ شخصن، أمۍ جوانن، دپان، یورٕ گٔنٛڈٕکھ یہِ تار بیٚیِس کُلِس کُن۔ مگر یُس یہِ وۄندُر اوس، یُس یہِ بندر اوس، یہِ تھووُن أتنٕے رٲچھ۔ دوٚپنس، ژٕ روز ییٚتی رٲچھ، یپٲرۍ ما یی کانٛہہ، سُہ ما ژٹہِ یہِ تار، یوٗت کال أسۍ اورٕ واپس یِمو۔ دپان، أمۍ تُل یہِ باز، أمِس دوٚپُن، ژٕ تر وۄنۍ وُپھن وُپھن اپور۔ دپان، یِمو کیٛاہ کوٚر، یہِ کیٛاہ کھوٚت اتھ تارِ۔ أمۍ اوس کُنڈٕ اکھ ہیوٚتمُت تٔمِس بنٲیِتھ، سُہ تورُن أتھۍ منٛز، کیٛازِ أمِس ٲس ہُمۍ ٹریننگ دِژمٕژ تارو پیٚٹھۍ تہِ پکنس۔ یہِ اوس کھۄر ننوڑٕے، اگر یہِ رز کُنہِ جایہِ گنٛڈِ ہا، تتھ رزِ تہِ اوس یہِ أچھ ٹُوِتھ پکان پیٚٹھۍ، کیٛازِ أمِس ٲس تٔمۍ سۄ بٲزۍ گٔری ہیٚچھنٲومٕژ تٔمۍ چاچن۔ دپان، ٲخٕر کار پوٚک یہِ أتھۍ تارِ پیٚٹھۍ تہٕ یہِ گوٚو اپور تٔرِتھ۔ ووت یہِ اتھ زہریٖلی پہاڑس پٮ۪ٹھ۔ وۄندُر چھُ یپاری تہٕ یِم تٔرۍ باز تہٕ یہِ اپور۔ دپان، ییٚلہِ یِم اوٚت وٲتۍ، اتہِ وُچھ یِمو مٲدان اکھ اتھ پہاڑس بۄنہٕ کنہِ، سٮ۪ٹھاہ بوٚڑ مٲدان۔ مگر أمِس چھُ ہُمۍ بُزرگن ووٚنمُت، دوٚپنس، تتہِ یی مٲدان اکھ، تتھ پہاڑس پتہٕ چھُ یہِ مٲدان اکھ یِوان، تتھ مٲدانس منٛز چھُ یہِ ناگ اکھ، تٔتھۍ ناگس چھِ أنٛدۍ أنٛدۍ پوش، تِم پوش چھِ راتس منٛز اکہِ لٹہِ پھۄلان۔ تِم چھِ راتس منٛز پھۄلان، صُبحس چھِ تِم آسان بیٚیہِ گِریمٕتۍ پتھر۔ ییٚلہِ سُہ گِریومُت پوش، یُس تَتھ تَلہٕ چھِ سۄ لٔٹ آسان، سۄے چھِ سۄ جڑی بوٗٹی، سۄے، تٔتھۍ چھِ ناو کومل جڑی بوٗٹی۔ دَپان، أمۍ کٔر کٲم، یہِ چھُ پَکان تہٕ أمۍ وٕچھ اَتہِ یہِ ناگ تہٕ مگر اَتھ ناگَس أنٛدۍ أنٛدۍ وٕچھ نہٕ أمۍ پوشا ووشا خاص کِہیٖنۍ۔ یہِ روٗد أتنٕے، چھِ یِم پرٛاران۔ دَپان، ییٚلہِ یہِ شام گوٚو، دَپان، اَتہِ گٔے پوش کھٔسِتھ اَتھ۔ کیٛاہ گٔے کھٔسِتھ؟ پوش۔ دَپان، رنٛگ برنٛگی پوش گٔے، زَن پیٚیہِ لایٹ اَتھ، سٲرسٕے گٔے اَتھ چالوٗ۔ کَتھ؟ اَتھ ناگَس۔ یِم چھِ وۄنۍ أتنٕے، یِم چھِ وۄنۍ اِنتظار کَران صُبحُک۔ دَپان، ییٚلہِ صُبحَس گاش آو، یِم چھِ راتَس أتی، صُبحَس ییٚلہِ گاش آو، دَپان، اَتھ وٕچھِکھ یِم پوش مَمنیمٕتۍ، یِم پیٚمٕتۍ بیٚیہِ پَتھر۔ یِم گٔیہِ، یِمو ژَچہِ یِم جڑی بوٗٹی زٕ ژور اَتھ، یِم موٗل زٕ ژور، أتھۍ ٲسۍ وَنان یہِ جڑی بوٗٹی، یِمو تُج تہٕ بٔرِن چَندَس منٛز تہٕ درٛاو یہِ اَتہِ۔ دَپان، یہِ چھُ برونٛٹھ پَہَن پَکان، دَپان، بُتھِ گوٚو خوفناک سۄرپھا اَکھ أمِس بُتھِ اِظہار۔ کیٛاہ گوٚو؟ سۄرُپھ اَکھ بُتھِ اِظہار، أمۍ رُکٲو یِمَن وَتھ۔ یہِ سۄرُپھ کَرِ ہے أمِس اَٹیک، یہِ کھیٚیہِ ہے أمِس۔ دَپان، باز آو پیٚٹھۍ، أمۍ نیوٗ یہِ توتہِ منٛز۔ کیٛاہ نیوٗن؟ أمۍ نیوٗ یہِ توتہِ منٛز، أمۍ کٔر أمِس کَلہٕ گَنٛڈرِس تھَپھ، دِژنَس تونٛت دٲرِتھ، نیوٗن توتہِ منٛز تہٕ ژھُنُن دٔریاوَس منٛز۔ کیٛاہ ژھُنُن؟ دٔریاوَس منٛز۔ آو یہِ واپَس۔ دَپان، ییٚلہِ یہِ اوٚتنَس واپَس ووت، أمِس دوٚپُن، "پَکھ وۄنۍ نیرو۔" دَپان، یہِ باز چھُ برونٛٹھ برونٛٹھ پَکان، یہِ چھُ وَنان، بیٚیہِ تہِ ما یی کانٛہہ جانوَر، سُہ ما واتنایہِ أمِس تکلیٖف، یہِ ما یی کُنہِ خطرَس منٛز۔ ٲخٕر کار چھُ یہِ پَکان تہٕ وٲتۍ یِم اَتھ رَزِ نِش، ییٚتٮ۪ن یہِ تار یِمو گٔنٛڈِتھ چھِ تھٲومٕژ۔ دَپان، کھوٚت یہِ اَتھ تارِ بیٚیہِ، ترٛٲو أمۍ بیٚیہِ کھٔر اَمی تارِ پٮ۪ٹھ تہٕ یہِ ووت یَپارِ بَٹھِ تہٕ باز چھُ تَران پیٚٹھۍ۔ دَپان، باز ییٚلہِ پیٚٹھۍ آو، وٲتۍ یِم اوٚتنَس تہٕ بَندَر چھُ اوٚتنَس تانۍ أتھی اَتھ تارِ تھَپھ کٔرِتھ، رٲچھ کٔرِتھ اَتھ کُلِس نِش۔ اوٚتانۍ یِمَن 10 دۄہ لٔگیا، 15 دۄہ لٔگیا، یہِ چھُ أتی پھاکَے پھُکَے۔ أمِس چھِ وۄنۍ نِندرٕ ٹھۄلہٕ بِچارَس یِوان۔ ٲخٕر کار أمۍ ییٚلہِ یِم وٕچھ واپَس یِوان تہٕ یہِ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان، درٛاے یِم اَتہِ پٮ۪ٹھ تہٕ درٛاے یِم وۄنۍ واپَس روانہٕ بادشاہ دربار کُن۔ دَپان چھِ یِم پَکان، لٔگۍ یِمَن اَتہِ پٮ۪ٹھ بیٚیہِ 2 رٮ۪تھ۔ دَپان، ٲخٕر کار وٲتۍ یِم اَتھ شہرَس منٛز، ییٚتہِ زَن یہِ بادشاہ روزان چھُ۔ دَپان، ییٚلہِ یہِ اور ووت تہٕ أمۍ دِژ خبردار اَتہِ یِم زَن پہرٕ دار ٲسۍ، أمۍ ووٚن یِمَن پہرٕ دارَن، "مےٚ حظ چھُ بادشاہَس نِش اَژُن۔" کیٛاہ سا دٔلیٖل؟ "مےٚ حظ چھُ اوٚنمُت یۄس مٔلکہ چھِ، اَہَنٛدِ خٲطرٕ دوا، جڑی بوٗٹی۔" یِم گٔے حٲران۔ یِم ژاے دٔستی دٔستی، یِمو دِژ بادشاہَس خبر۔ بادشاہَن دوٚپُکھ، "تُہۍ أنِن یہِ پھٹافٹ، کُس جوان چھُ؟" دَپان، ییٚلہِ یہِ اَندَر ژاو، ییٚلہِ یہِ بادشاہَن وُچھ، أمۍ پرٛزنوو یہِ۔ دوٚپنَس، "ژٕ چھُکھ نا پھلٲنۍ، ییٚمۍ تَمہِ دۄہ سۄ شیٚچھ أنۍ یور؟" دوٚپنَس، "اَہَن حظ۔" دوٚپنَس، "ژٕ کیٛاہ کَرنہِ آکھ یور؟ ژےٚ پَزِہی نہٕ یور یُنُے، ژےٚ اوسُے نہٕ یور یُن کینٛہہ۔" "کیٛازِ اوسُے نہٕ یور یُن؟" "ژٕ، آز سَنٛداریو اَسہِ دَم۔ آز اوس اَسہِ مٔشِتھ لوٚگمُت پَنُن نیٚچوٗ گژھنہِ، مگر اَسہِ پیٚیہِ ژےٚ کُن نظر، اَسہِ پیوٚو سُہ بیٚیہِ یاد۔ وۄنۍ نیر ژٕ ییٚمی دَمہٕ واپَس، کیٛازِ اگر مٔلکہ ژےٚ وٕچھی، سۄ مَرِ۔ سۄ چھِ وٕنہِ بٮ۪مارٕے، دۄہا دۄہا کَڑان، سۄ مَرِ۔" یہِ ووٚتھُس واپَس، دوٚپنَس، "عالم پناہ، بہٕ آس نہٕ تَمہِ خٲطرٕ کینٛہہ، تۄہہِ دُکھ واتناونہٕ کینٛہہ، تۄہہِ تکلیٖف واتناونہٕ خٲطرٕ آس نہٕ بہٕ کینٛہہ۔" دَپان، أمۍ کٔڑ لۄکٕٹ، ٲس أمۍ وٲرا اَکھ تھٲومٕژ، تٔتھۍ منٛز اوسُن یہِ تھوٚمُت۔ أمۍ کٔڑ یہِ وٲر، دوٚپنَس، "یۄس جڑی بوٗٹی أمِس مٔلکہَس علاج چھِ، سۄ حظ أنۍ مےٚ۔ زہریٖلی پہاڑٕ پٮ۪ٹھ أنۍ مےٚ یہِ۔" بادشاہ گوٚو حٲران۔ بادشاہ گوٚو حٲران، یہِ چھُ أمِس دَپان، وُنِس تام گٔے ساسہٕ بٔدۍ جوان تور، تِمو منٛز آو نہٕ واپسٕے کانٛہہ، ژےٚ کِتھ کٲٹھۍ أنِتھ؟ بہرحال، أمۍ ییٚلہِ یہِ وُچھ، دَپان، أنِکھ یِم حکیٖم، یِمو ییٚلہِ پرٛزنوو، دوٚپُس، یِہوٚے چھِ جڑی بوٗٹی۔ دَپان، یِمو ییٚلہِ یہِ أمِس دِژ، کٔمِس؟ أمِس، یۄس یہِ ملکہ ٲس، تہٕ دَپان، یہِ گٔے تندرُست، یہِ گٔے تازٕ، یہِ گٔے ٹھیٖک۔ دَپان، ییٚلہِ یہِ ٹھیٖک گٔیہِ، دَپان، اَتہِ گٔے خوشی ہٕنٛز لہر پٲدٕ اَتھ مُلکَس منٛز، اَتھ بادشاہ دربارَس منٛز۔ دَپان، اَتہِ چھِ سٲری خۄش۔ دَپان، یُتھ ووٚتھ شور، یُتھ منووُکھ اَتہِ جشنہٕ، ملکہ ہسا گٔے ٹھیٖک۔ دَپان، ہُہ ووٚتھ تہٕ درٛاو پانَس، یہِ ترٛوونکھ أتی، درٛاو۔ دَپان، گٲنٛٹہٕ گٔژھِتھ چھُ بادشاہَس پٮ۪وان یاد، ییٚمۍ یہِ جڑی بوٗٹی أنۍ، یہِ گوٚو تہٕ گوٚو کوٚت؟ یہِ چھُ دِوان اَتہِ نظر، اَتہِ نہٕ کِہیٖنۍ۔ أمۍ کوٚر اعلان، دوٚپنکھ، ییٚمۍ شخصن یہِ جڑی بوٗٹی یور أنۍ، یہِ أنِن سا پھٹافٹ رٔٹِتھ۔ یِم چھِ ژھانٛڈان، یہِ چھُنہٕ اَتھی لگان۔ یہِ چھُنہٕ لگان اَتھی۔ دَپان، بادشاہَس آو ؤزیٖر، ؤزیٖرَن ووٚنُس، دوٚپنَس، یہِ حظ اوس پھلٲنی بُزرگ أمِس سۭتۍ، بٕڈٕ چاچا اَکھ، خبر یہِ ما آسہِ تٔتی، اَسہِ چھُ بہتر توٗرۍ گژھُن، تٔتی یہِ وٕچھُن۔ دَپان، یِمو سوٗز پَنُن فوج تور تہٕ یہِ وٕچھُکھ تٔتھۍ جھونپڑی منٛز بِہِتھ۔ دَپان، دوٚپُس، پَکھ سا، ژےٚ چھُے بادشاہ بُلاوان۔ دَپان، اوٚنُکھ تَتہِ بیٚیہِ واپَس، بیٚیہِ اوٚنُکھ یہِ باز تہِ، بیٚیہِ یُس یہِ بَندَر اوس أمِس سۭتۍ، یہِ پوٚنٛز، یہِ تہِ اوٚنُکھ واپَس۔ دَپان، واتنووُکھ بادشاہ دربارَس منٛز۔ دَپان، بادشاہ چھُ أمِس مۄنہِ تہٕ میٖٹھۍ کَران، نالہٕ مٔتۍ چھُس کَران۔ دَپان، آیہِ ملکہ، یہِ تہِ چھِ أمِس مۄنہِ تہٕ میٖٹھۍ کَران۔ دَپان، یہِ ملکہ ؤژھٕس، دوٚپنَس، ژٕ آکھ یور، ژےٚ بچٲوٕتھ میٛٲنۍ زِندگی۔ ژٕ چھُکھ میون نیٚچوٗ، سُے نیٚچوٗ یُس مےٚ روومُت اوس۔ بہٕ زاننٕے نہٕ سُہ، مےٚ چھَنہٕ پَیی سُہ گوٚو ییٚمہِ دُنیا منٛز، مگر ژٕے چھُکھ میون نیٚچوٗ۔ دَپان، اَتہِ گٔے سٲری ہکا بکا۔ دَپان، کوٚر بادشاہَن اعلان، دوٚپنکھ، یِہوٚے ہسا چھُ میون نیٚچوٗ۔ أزکہِ پَتھ کُن دِمہٕ بہٕ أمِس پنٛنِس نیٚچوۍ سُنٛد درجہٕ، پنٛنِس نیٚچوۍ سُنٛد ناو۔ میون نیٚچوٗ چھُ یِہوٚے، تہٕ مےٚ پَتہٕ کَرِ یَتھ مُلکَس یِہوٚے بادشاہی۔ دَپان، یِتھ کٲٹھۍ بَنیو أکِس بُجہِ ہُنٛد نیٚچوٗ، نیک نیٚچوٗ، اَمہِ مُلکُک بادشاہ۔ میانیو دوستو، یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ تہٕ ٲخری قٕسطہٕ۔ یہِ ٲس دۄن قٕسطن ہٕنٛز دٔلیٖل۔ اَسہِ چھُ اُمید تۄہہِ آسہِ پسنٛد آمٕژ۔ انشاء اللہ الرحمن گژھو جلدی تُہنٛدِس خدمتس منٛز بیٚیہِ تہِ اَکہِ لٹہِ یِژھٕے مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام کٔرۍزیو اِنتظار۔ ٲسِن اِجازت۔ خدا حافظ۔